اسہِ چھُ پگاہ جواب دیُن در دربارِ حضرت اللہ۔ اگر بہٕ ہاف سلیوز لاگن وٲلِس ونہٕ، ژےٚ I نماز، ژےٚ I نماز، گوٚو مےٚ ترٛوو امہِ چیٖزُک دروازٕ پننہِ فتوا سۭتۍ یَلہٕ، ییٚلہِ کہِ زن منٲسب جواب چھُ۔ انسانس گژھِ آسُن لباس نمازِ منٛز، مسجد منٛز مکمل۔ یا بنی آدم خذوا زینتکم عند کل مسجد۔ یہِ چھا صفٲیی؟ رکوع کرِ سون عزیز، أمۍ سُنٛد پُشت آسہِ ظٲہِر گژھان۔ یہِ چھا منٲسب؟ سجدٕ کرِ سون عزیز، أمۍ سٕنٛدۍ عضو تہٕ اعضا آسن ظٲہِر گژھان۔ شیخ البانی رحمہ اللہ تعالی، تِم چھِ فرماوان، اگر پینٹ لاگُن جٲیز چھُ، مگر قمیٖض گژھِ آسُن پینٹ نٮ۪بر، یِم وضوٕکۍ اعضا ظٲہِر یا یِم جسمٲنی اعضا ظٲہِر، یِم گژھن پوشیٖدٕ، یِم گژھن بنٛد کرنٕچ کوٗشش کرٕنۍ۔ صفٲیی ہُنٛد اہتمام، گنڈٕ کھیوٚن چھُ حلال، رُہن کھیوٚن چھُ حلال، مگر مسجد منٛز گنڈٕ کھٮ۪تھ، رُہن کھٮ۪تھ یِنس کوٚر منع رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حلال چیٖز چھُ، منع کیازِ؟ تِکیازِ گنڈٕ کھٮ۪ن وٲلِس چھُ ٲسہٕ منٛز نیران بدبو۔ ییٚمہِ بدبو سۭتۍ بنی آدمس چھُ تکلیف واتان، تمے چیٖز سۭتۍ چھُ تکلیف واتان ملائکن۔ امہِ سۭتۍ چھُ فکرِ تران مسجد منٛز چھِ ملائکہ تہِ آسان۔ تمہِ سۭتۍ چھِ فرشتن واتان تکلیف۔ مگر ییٚتہِ چھُ وضو کرن وول وضو کران عبادت۔ وضو گژھِ کرُن عبادت چہِ نیت۔ ییٚتہِ نہٕ وضو تُہۍ ٲسِو کران امہِ موٗجوٗب، ولہٕ مےٚ چھُ گرم گوٚمُت واریاہ۔ نہ، وضو یُتھُے بناوکھ، ژےٚ گژھی نیت آسٕنۍ کہِ بہٕ چھُس یہِ عبادت کران۔ یُتھُے ووٚنِم عبادت مۄکلٲو، عبادت مۄکلٲیِتھ چھُ یہِ صاحب حرام کٲم کران، دِوان انجام۔ یُتھُے أمۍ سُہ کٲم دِژ انجام، یۄس نہٕ شرعی طور صحیح چھِ کینٛہہ۔ مولوی صٲبس چھِ یہِ پرژھان، مولوی صٲب، مےٚ حظ کوٚر وضو، اگر بہٕ تمہِ پتن کانٛہہ سُہ چیٖز استعمال کرِ، عقل مندو آسہِ سمجھمُت، وضو چھُ حظ پھُٹان، وضو چھُ حظ نوٚو بناوُن کِنہٕ نہٕ؟ یہِ دٕہ دیُن، یہِ چھا نواقض الوضوَن منٛز کِنہٕ نہٕ؟ جواب دِنہٕ خٲطرٕ چھُ مولوی صٲب۔ زن نہٕ مولوی صٲبس جنتُک تہٕ جہنمُک فٲصلے چھُ۔ اگر ژےٚ عبادت کٔرٕتھ، عبادت کرنہٕ پتن گژھی نہٕ ژےٚ یہِ تصورٕے آسُن کہِ بہٕ کرٕ عبادت کرنہٕ پتن غلط کٲم۔ صفٲیی، اور اتھ چھُ مختلف اقسام، بیٚیہِ چھُ وطنن ہٕنٛدۍ حقوٗق۔ گۄڈٕنیُک، یِم زن انواع النظافہ، تتھ منٛز چھُ النظافۃ الشخصیہ۔ انسان گژھِ پانہٕ آسُن صاف، انسان گژھِ پانہٕ آسُن پاک۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، ولولا ان اشق علی امتی لامرتهم بالسواک عند کل وضوء۔ اگر نہٕ مےٚ پننہِ امتُک خوف آسہِ ہا، یِمن دِمہٕ ہا بہٕ فی کُنہِ وضوَس پٮ۪ٹھ، بیٚکِس رِوایتَس منٛز چھُ فی کُنہِ نماز پٮ۪ٹھ مسواک کرنُک حُکم۔ مسواک کرُن چھُ سُنت۔ اوے ٲسِو تُہۍ وٕچھان ائمہ حرمین شریفین، یِم زن حرمین شریفین ائمہ امام، یپٲرۍ چھُ مؤذن آسان پران تکبیر، یپٲرۍ چھُ امام آسان کران مسواک۔ تتِکۍ یِم بٔڑۍ بٔڑۍ زِٹھۍ اشخاص وٕچھُکھ، اکھ آسہِ تِمن قلم چندس، بیٚیہِ آسہِ تِمن مسواک چندس۔ تِکیازِ امہِ مسواک کرنہٕ سۭتۍ چھے ژےٚ شخصی پٲکی حٲصِل گژھان۔ ژٕ چھُکھ پنُن پان کلیئر تھاوان۔ رب ذوالجلالن ییٚمہِ ساتن دوٚیِم وحی نٲزِل کٔر، یہِ چھُنہٕ کینٛہہ وَلہٕ حظ یِمن پلون منٛز تہِ یی نٮ۪ماز۔ بہٕ چھُس نہٕ حظ مولوی صٲب رنگ کران مکانن، مےٚ چھِ اتھ رنگ چہِ چھِکہٕ یِوان۔ پتہٕ اگر بہٕ وُنہِ بہٕ کتہِ بدلاو پانٛژن ٹایمن پانٛژھ پلو؟ یہِ چھُ رنگہٕ وول تہِ یِوان، دٔسِل تہِ یِوان، چھان تہِ یِوان۔ یِمنٕے پلون منٛز مسجد منٛز کران اللہ اکبر۔ ییٚلہِ أمۍ سٕے بیٚیہِ کُنہِ جایہِ بطورِ مہمان گژھُن آسہِ، تَمہِ ساتن لاگہِ نٔے نٔے پلو۔ یہِ چھُنہٕ اَمہِ ساتن یہِ سونٛچان کینٛہہ، وَلہٕ یِمن پلون منٛز ییٚلہِ نٮ۪ماز آیہِ، تیٚلہِ یی دعوت کھٮ۪نہٕ۔ اتہِ چھُ ائمہ حرمینن منٛز چھُ یہِ عادت، تتہِ چھُ برابر مسواک کران۔ اللہ تعالیٰ ہن ییٚمہِ ساتن دوٚیِم وحی نٲزِل کٔر، یا ایھا المدثر قم فانذر وربک فکبر، امہِ پتن فرموکھ، وثیابک فطہر۔ پنُن لباس مبارک کر پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو شخصی پٲکی ہُنٛد چھُ اسہِ درس دِوان یہِ اسلام۔ الحمد لله الخلاق العليم الرحمن الرحيم جعل الأخلاق من الإيمان وجعل سوءها من العصيان، فأمر بحسن الخلق ونهى عن سوءه، ورفع قدر من تخلقوا بمحاسن الأخلاق، فأنالهم أعلى المنازل والدرجات. نحمده على ما هدانا، ونشكره على ما أعطانا، وأشهد أن لا إله إلا الله وحده لا شريك له، دلت شرائعه وأوامره على ألوهيته، كما دلت أفعاله وأقداره على ربوبيته، فهو رب المعبود، وما سواه عبد مربوب. وأشهد أن محمدا عبده ورسوله، بعثه الله تعالى ليتمم صالح الأخلاق، فبصر الناس بها ودلهم عليها ودعاهم إليها ورغبهم فيها ونهاهم عن ضدها، صلى الله وسلم وبارك عليه وعلى آله وأصحابه وأتباعه إلى يوم الدين. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: إن الله يحب التوابين ويحب المتطهرين. وقال النبي صلى الله عليه وسلم: إياكم والجلوس على الطرقات، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر چھِ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از واریاہ طویل مدت بعد یتھ جمعہ کِس موقعس پٮ۪ٹھ اکھ أکِس سۭتۍ ملاقات کرنٲے۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ حمد و ثنا پتہٕ ٲسِن لا انقطاع درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو انسانیتس زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شعبس تہٕ جوانبس اندر پنٕنۍ تربیت واضح کٔر۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے تِہنٛدنٕے نقوٗشن پٮ۪ٹھ پکنُک توفیق۔ حمد و ثنا تہٕ درود و سلام پتہٕ، دین اسلامن یوٚتتھ تام أکِس انسانس یہِ رہبری کٔر کہِ انسان گژھِ شرکٕچ غلاظت نِش پنُن پان بچاوُن، انسان گژھِ بدعت کیو فتنو نِش پنُن پان بچاوُن، یہِ بچٲیِتھ چھُ أمِس اللہ تعالیٰ عزت بخشان، أمِس چھُ اللہ تعالیٰ قدردان بناوان۔ مگر تتہِ چھُ اسلامن اسہِ ظٲہری پٲکی متعلقن تہِ ارشاد کوٚرمُت۔ انسان ییٚلہِ باطن پنُن صاف کرِ، انسانس آسہِ أنٛدروٗن کلیئر، مگر تتہِ چھُ ظٲہری صفٲیی ہُنٛد مطالبہٕ کران حضرت اللہ جل شانہ۔ یہِ ظٲہری صفٲیی حٲصِل کرنہٕ پتہٕ، مکمل پاک روزنہٕ پتہٕ، شریعتن دِژ اعلیٰ تعلیٖمات اور انسانیتُک وقار تھووُن موجود۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سٕنٛز روایت، فرماوان کہِ رۄب چھُ خوٗبصوٗرت، ان اللہ جمیل، رۄب چھُ خوٗبصوٗرت، یحب الجمال، رۄب چھُ خوٗبصوٗرتی پسند تہِ کران۔ انسانس چھُ اللہ تعالیٰ ہن واریاہ دیُتمُت آسان، سُہ چھُ توتہِ پکان تتھ اندازس منٛز، باسان چھُ کہِ أمِس چھُنہٕ صفٲیی ہُنٛد اہتمام تہِ۔ ییٚلہِ کہِ زن نبی رحمت صلی اللہ علیہ وسلمو فرمو، رۄبس چھُ پسند سُہ شخص ییٚمِس شخصس پٮ۪ٹھ رۄب پننٮ۪ن نعمتن ہُنٛد اثر آسہِ وٕچھان۔ بظٲہر چھُ اسہِ باسان کہِ یہِ چھُ سُہ عنوان تہٕ سُہ ٹاپک ییٚمِچ اسہِ ضروٗرت ٲس تہِ، روزِ تہِ۔ ولہٕ حض اتھ متعلقن چھُ بوٗزمُت اسہِ واریاہ، مگر بہٕ کرٕ خٲلی یاد پاوناونٕچ کوٗشش۔ رۄب فرماوان، "وذکر فإن الذکری تنفع المؤمنین"۔ بہٕ پاو یاد، یتھ خطبہ جمعس اندر چھُ مےٚ دۄن چیٖزن متعلقن کتھ کرٕنۍ۔ یہِ چھِ سٲنِس ایٖمانس سۭتۍ تہِ مضبوٗط تعلق تھاوان۔ نمبر 2، یُس وقت وٕنکیٚنس چلان چھُ، اتھ سۭتۍ تہِ چھُ اتھ زبردست تعلق۔ زٕ محور تہٕ زٕ عنصر چھِ میٲنِس خطبہ جمعہس۔ اکھ، صفٲیی متعلقن کیٛاہ چھُ ارشاد اسلامن کوٚرمُت؟ بیٚیہِ کیٛاہ یِم سٲنۍ روڈ، سانہِ وتہٕ، سانہِ گلی، یِمن متعلقن چھا اسلامن کُنہِ ساتن رہنمٲیی کٔرمٕژ کِنہٕ نہ؟ بہٕ کرٕ یاد پاوناونٕچ کوٗشش۔ ییٚتہِ چھُ صحیح حدیث مبارک۔ شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے أمِس شخصس کُن نظر ترٲوٕکھ، فرأى رجلا شعثا قد تفرق شعره۔ أمِس شخصس وٕچھ یِمو مس اورٕ یور، مستس نہٕ کانٛہہ شوٗب، مستُک نہٕ کانٛہہ خیالٕے۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو صحابہ کرام، فرمووُکھ، "أما كان يجد هذا ما يسكن شعره؟" أمِس مِلیو نا کٕہٕنۍ یُس أمِس اتھ مستس شیرِ ہا؟ نبی رحمت صلی اللہ علیہ وسلم فرماوان، دپان، میٲنِس مویہِ مبارکس اوس کُنہِ ساتن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کنگو کران۔ کُنہِ ساتن اوس بہٕ پانے پننہِ دستہِ مبارکہٕ پنٕنۍ مویہِ مبارک شہران۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، "من کان لہ شعر فلیکرمہ"، ییٚمِس رۄبن مس دیُت، سُہ گژھِ اتھ مستس کرُن احترام، سُہ گژھِ اتھ مستس کرُن اکرام، کنگو تہِ، صفٲیی تہِ۔ اور ییٚتہِ اوس عادت مبارک تہِ رسول رحمت صلی اللہ علیہ وسلم، تِم ٲسۍ دہن کران استعمال۔ چاہے زیتون تیٖل ٲسۍتن یا یِم از کل اسہِ اویلیبل مارکیٹس منٛز پروڈکٹس چھِ، اگر انسان تِم چیٖز تہِ یوٗز کرِ، تتھ سۭتۍ آسہِ نہٕ حرام چیٖزٕچ ملاوٹ کینٛہہ، انسان گژھِ استعمال کرُن۔ ییٚتہِ چھُ اسہِ رۄبس بُتھِ کنٮ۪تھ کھڑا گژھُن۔ کیُتھ گژھِ یہِ وقتُک مسلمان آسُن؟ جمعہ دۄہ غسل کرُن سنت، جمعہ دۄہ نٔوۍ پلو لاگٕنۍ سنت، جمعہ دۄہ عطر مٔلِتھ یُن سنت، جمعہ دۄہ پنُن مس شیرِتھ یُن سنت۔ تِکیازِ ژےٚ چھُے رۄبس بُتھِ کنٮ۪تھ گژھُن کھڑا۔ اکثر مساجدن منٛز ٲسۍ گژھان برونٛٹھ، از تہِ اڑٮ۪ن جاین، دروازٕ اژوُنُے چھُ کھوورِ سایڈِ یا دٔچھنہِ طرفہٕ اکھ پیٖٹ آسان تِمو تھٲومٕژ، تتھ پیٹہِ منٛز چھِ تِمو آسان ٹوپہِ تھایمٕژ۔ ٹوٗپۍ اگر کلس پٮ۪ٹھ آسہِ، یہِ گوٚو بہتر تہٕ افضل۔ مگر ٹوٗپۍ تہِ گژھِ آسٕنۍ صاف، یِتھ پٲٹھۍ چون پۄشاک صاف آسہِ۔ یِمن رٮ۪تھ آسہِ گوٚمُت ٹوپٮ۪ن اتھ ڈبس منٛز، امہِ پتن چھِ یہِ ٹوٗپۍ تُلان تہٕ تھاوان کلس پٮ۪ٹھ۔ رۄب سٕنٛدِس دربارس منٛز چھُس آسان دیُن سجدٕ۔ حدیث مبارک بوٗز، اللہ تعالیٰ چھُ خوٗبصوٗرت، سُہ چھُ خوٗبصوٗرتی پسند کران۔ اگر أمِس یہِ مسجد ہٕنٛز ٹوٗپۍ لاگن وٲلِس چھُ باسان بہٕ چھُس خوٗبصوٗرت، مےٚ ہیوٗ چھُیی نہٕ کانٛہہ، تِکیازِ مےٚ چھُ أتھۍ حالتس منٛز رۄبس بُتھِ کَنۍ گژھُن کھڑا۔ بہٕ ونہٕ ہا تٔمِس سُہ ٹوٗپۍ لاگن وٲلِس، اکہِ لٹٮ۪ن گٔژھۍ زِ ژٕ پننِس محکمس منٛز، دفترس منٛز یہِ ٹوٗپۍ لٲگِتھ، بہٕ وٕچھٕ ژےٚ دِیا ضمیٖر پنُن اجازت کِنہٕ نہٕ۔ صفٲیی چھِ نصف ایمان، اتھ چھُنہٕ شک کانٛہہ۔ مگر صفٲیی ییٚلہِ ژٕ نیٚبرٕ تھاوکھ، دفترن منٛز تھاوکھ، تیٚلہِ چھُے ژےٚ شریعت کران مطالبہٕ، صفٲیی تھٲوزِ ژٕ مساجدن منٛز، تِکیازِ امہِ صفٲیی ہُنٛد یُس حق اسہِ رۄبن دیُت، تمیُک زیادٕ مستحق چھُ حضرت اللہ۔ أسۍ گژھو تٔمِس برونٛٹھ کنہِ پاک، صاف تہٕ شفاف آسُن۔ نماز، وضو ورٲے یی نہٕ نمازٕے، یہِ چھِ اسہِ مسٲیِل بوٗزمٕتۍ واریاہ۔ وضو چھُ نمازِ خٲطرٕ شرط۔ اذا وجد الشرط وجد المشروط۔ ییٚلہِ شرط موجود، مشروط تہِ چھُ موجود۔ ییٚلہِ نہٕ شرطٕے چھُ، مشروط کر تہٕ ژٕ کۭژاہ، ژٕ پر تہٕ راتس نماز، اگر وضو نہٕ اوسُے کینٛہہ، چٲنۍ نماز چھُنہٕ درست کینٛہہ۔ تِکیازِ امہِ وضو کرنہٕ سۭتۍ چھُکھ ژٕ پاک، صاف تہٕ شفاف گژھان۔ توے فرمو نبی رحمت صلی اللہ علیہ وسلم، اسہِ چھُ غٲبس پٮ۪ٹھ اوٚنمُت ایمان۔ نہ چھِ أسۍ صحابہ، نہ چھِ أسۍ تابعین، نہ چھِ أسۍ اتباع التابعینن منٛز، نہ چھِ أسۍ ائمہ دینن منٛز، نہ چھِ بزرگان دینن منٛز۔ أسۍ چھِ 2026ہٕکۍ مسلمان۔ اسہِ چھُ غٲبس پٮ۪ٹھ اوٚنمُت ایمان۔ پگاہ کِتھ پٲٹھۍ پرزنایہِ ژےٚ تہٕ مےٚ قیامت کہِ دۄہ؟ یہِ چھُ میون امتی، فرمایہِ رسول رحمت صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم فرموکھ، ان امتی یأتون یوم القیامہ۔ میٲنۍ امتی قیامت کہِ دۄہ غرا محجلین من اثر الوضوء۔ میٲنۍ امتی قیامت کہِ دۄہ، یِمن آسن وضوٕکۍ تان چمکوٕنۍ، یِمن آسن وضوٕکۍ تان پرزلان۔ فرمووُکھ، فمن استطاع منکم ان یطیل غرتہ فلیفعل۔ ییٚمِس تہِ تۄہہِ منٛز طاقت چھُ، یہِ گژھِ پنُن روے تھاوُن چمکوُن، یہِ گژھِ تھاوُن پنٕنۍ اتھٕ چمکوُن، تٔمِس پزِ تتھ پٮ۪ٹھ زیادٕ عمل کرُن۔ امہِ سۭتۍ چھُ یہِ تہِ فکرِ تران، یُس نہٕ نماز آسہِ پران، خبر گژھا پگاہ پہچان قیامت کہِ دۄہ، یہِ چھا امتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ صفٲیی، صفٲیی۔ آز چھِ وقتٕکۍ معموٗر شخصیات، تِم چھِ از ونان، پنُن ماحول تہٕ پنُن اوٚنٛد پوٚک تھٲیِو صاف۔ کر دِژ صفٲیی ہٕنٛز تعلیٖم؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ دۄہ چھُ عموٗماً سٲری۔ یہِ چھُ بیٛاکھ مسلہٕ، یُس راتس پلون منٛز، یِمن پلون منٛز شۄنٛگِتھ آسہِ، کیٛاہ تِمن پلون منٛز چھا فجر پرُن جٲیز کِنہٕ نہ؟ اہلِ علمن درمیان چھُ اختلاف موجود۔ یہِ چھُ صفٲیی ہُنٛد تصور ژےٚ تہٕ مےٚ۔ یِمن پلون منٛز راتس آسکھ، وۄتھان صبحٲے فجرس بُتھ چھوٚل، امہِ پتن نیران مسجد منٛز۔ پلون دیٖزِ نظر، مےٚ چھا یِم پلو نماز پرنس قٲبِل کِنہٕ نہٕ؟ مےٚ چھا یِمن پلون منٛز مسجد اژُن مُنٲسِب کِنہٕ نہٕ؟ پتہٕ گوٚو مولوی صٲبس سوال۔ مولوی صٲبس چھُ سوال گژھان، مولوی صٲب، اگر کٲنٛسہِ ہاف سلیوز لٲگِتھ آسہِ، نماز یِیا تتھ منٛز؟ مولوی صٲب، اگر کٲنٛسہِ پینٹ ٹایٹ لٲگِتھ آسہِ، نماز یِیا تتھ منٛز؟ جواب دِنہٕ خٲطرٕ چھِکھ تھٲومٕتۍ علماء۔ مفتی صٲب دی جواب، مگر یِمن مفتیانِ کرامن تہِ چھُ تھاوُن یاد، اسہِ چھُ پگاہ جواب دہ، اسہِ چھُ پگاہ جواب دیُن در دربارِ حضرت اللہ۔ اگر بہٕ ہاف سلیوز لاگن وٲلِس ونہٕ، ژےٚ I نماز، ژےٚ I نماز، گوٚو مےٚ ترٛوو امہِ چیٖزُک دروازٕ پننہِ فتوا سۭتۍ یَلہٕ، ییٚلہِ کہِ زن مُنٲسِب جواب چھُ۔ انسانس گژھِ آسُن لباس نمازِ منٛز، مسجد منٛز مکمل۔ یا بنی آدم خذوا زینتکم عند کل مسجد۔ یہِ چھا صفٲیی؟ رکوع کرِ سون عزیز، أمۍ سُنٛد پُشتہٕ آسہِ ظٲہِر گژھان۔ یہِ چھا مُنٲسِب؟ سجدٕ کرِ سون عزیز، أمۍ سٕنٛدۍ عضو تہٕ اعضا آسن ظٲہِر گژھان۔ شیخ البانی رحمہ اللہ تعالی، تِم چھِ فرماوان، اگر پینٹ لاگُن جٲیز چھُ، مگر قمیٖض گژھِ آسُن پینٹ نٮ۪بر، یِم وضوٕکۍ اعضا ظٲہِر یا یِم جسمٲنی اعضا ظٲہِر، یِم گژھن پوشیٖدٕ، یِم گژھن بنٛد کرنٕچ کوٗشش کرٕنۍ۔ صفٲیی ہُنٛد اہتمام، گنڈٕ کھیوٚن چھُ حلال، رُہن کھیوٚن چھُ حلال، مگر مسجد منٛز گنڈٕ کھٮ۪تھ، رُہن کھٮ۪تھ یِنس کوٚر منع رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حلال چیٖز چھُ، منع کیٛازِ؟ تِکیٛازِ گنڈٕ کھٮ۪نہٕ وٲلِس چھُ ٲسہٕ منٛز نیران بدبو۔ ییٚمہِ بدبو سۭتۍ بنی آدمس چھُ تکلیف واتان، تمے چیٖز سۭتۍ چھُ تکلیف واتان ملائکن۔ امہِ سۭتۍ چھُ فکرِ تران مسجد منٛز چھِ ملائکہ تہِ آسان۔ تمہِ سۭتۍ چھِ فرشتن واتان تکلیف۔ مگر ییٚتہِ چھُ وضو کرن وول وضو کران عبادت۔ وضو گژھِ کرُن عبادت چہِ نیت۔ یُتھ نہٕ وضو تُہۍ ٲسِو کران امہِ موٗجوٗب، ولہٕ مےٚ چھُ گرم گوٚمُت واریاہ۔ نہ، وضو یُتھُے بناوکھ، ژےٚ گژھی نیت آسٕنۍ کہِ بہٕ چھُس یہِ عبادت کران۔ یُتھُے ووٚنِم عبادت مۄکلٲو، عبادت مۄکلٲیِتھ چھُ یہِ صاحب حرام کٲم کران، دِوان انجام۔ یُتھُے أمۍ سُہ کٲم دِژ انجام، یۄس نہٕ شرعی طور صحیح چھِ کینٛہہ، مولوی صٲبس چھِ یہِ پرژھان، مولوی صٲب، مےٚ حظ کوٚر وضو، اگر بہٕ تمہِ پتن کانٛہہ سُہ چیٖز استعمال کرِ، عقل مندو آسہِ سمجھمُت، وضو چھُ حظ پھُٹان؟ وضو چھُ حظ نوٚو بناوُن کِنہٕ نہٕ؟ یہِ دٕہ دیُن، یہِ چھا نواقض الوضوَن منٛز کِنہٕ نہٕ؟ جواب دِنہٕ خٲطرٕ چھُ مولوی صٲب۔ زن نہٕ مولوی صٲبس جنتُک تہٕ جہنمُک فٲصلے چھُ۔ اگر ژےٚ عبادت کٔرٕتھ، عبادت کرنہٕ پتن گژھی نہٕ ژےٚ یہِ تصورٕے آسُن کہِ بہٕ کرٕ عبادت کرنہٕ پتن غلط کٲم۔ صفٲیی، اور اتھ چھُ مختلف اقسام، بیٚیہِ چھُ وطنن حقوق۔ گۄڈٕنیُک، یِم زن انواع النظافہ، تتھ منٛز چھُ النظافۃ الشخصیہ۔ انسان گژھِ پانہٕ آسُن صاف، انسان گژھِ پانہٕ آسُن پاک۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، ولولا ان اشق علی امتی لامرتهم بالسواک عند کل وضوء۔ اگر نہٕ مےٚ پننہِ امتُک خوف آسہِ ہا، یِمن دِمہٕ ہا بہٕ فی کُنہِ وضوَس پٮ۪ٹھ، بیٚکِس رِوایتَس منٛز چھُ فی کُنہِ نماز پٮ۪ٹھ مسواک کرنُک حکم۔ مسواک کرُن چھُ سُنت۔ اوے ٲسِو تُہۍ وٕچھان ائمہ حرمین شریفین، یِم زن حرمین شریفین ائمہ امام، یپٲرۍ چھُ مؤذن آسان پران تکبیر، یپٲرۍ چھُ امام آسان کران مسواک۔ تتِکۍ یِم بٔڑۍ بٔڑۍ زِٹھۍ اشخاص وٕچھُکھ، اکھ آسہِ تِمن قلم چندس، بیٚیہِ آسہِ تِمن مسواک چندس۔ تِکیازِ امہِ مسواک کرنہٕ سۭتۍ چھے ژےٚ شخصی پٲکی حٲصِل گژھان۔ ژٕ چھُکھ پنُن پان کلیئر تھاوُن۔ رب ذوالجلالن ییٚمہِ ساتن دوٚیِم وحی نٲزِل کٔر، یہِ چھُنہٕ کینٛہہ وَلہٕ حض یِمن پلون منٛز تہِ یی نٮ۪ماز۔ بہٕ چھُس نہٕ حض مولوی صٲب رنگ کران مکانن، مےٚ چھِ اتھ رنگ چہِ چھِکہٕ یِوان۔ پتہٕ اگر بہٕ وُنہِ بہٕ کتہِ بدلاو پانٛژن ٹایمن پانٛژھ پلو؟ یہِ چھُ رنگہٕ وول تہِ یِوان، دٔسِل تہِ یِوان، چھان تہِ یِوان۔ یِمنٕے پلون منٛز مسجد منٛز کران اللہ اکبر۔ ییٚلہِ أمۍ سٕے بیٚیہِ کُنہِ جایہِ بطورِ مہمان گژھُن آسہِ، تَمہِ ساتن لاگہِ نٔے نٔے پلو۔ یہِ چھُنہٕ اَمہِ ساتن یہِ سونٛچان کینٛہہ، وَلہٕ یِمن پلون منٛز ییٚلہِ نٮ۪ماز آیہِ، تیٚلہِ یی دعوت کھٮ۪ن۔ اتہِ چھُ ائمہ حرمینن منٛز چھُ یہِ عادت، تتہِ چھُ برابر مسواک کران۔ اللہ تعالیٰ ہن ییٚمہِ ساتن دوٚیِم وحی نٲزِل کٔر، یا ایھا المدثر قم فانذر وربک فکبر، امہِ پتن فرموکھ، وثیابک فطہر۔ پنُن لباس مبارک کر پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو شخصی پٲکی ہُنٛد چھُ اَسہِ درس دِوان یہِ اسلام۔ نمبر 2، سُہ گوٚو نظافت الطعام۔ اتھ منٛز آسو أسۍ سٲری تھاوان خیال۔ نظافت الطعامس منٛز ییٚتہِ اَسہِ اللہ تعالیٰ ہن ووٚن حلال چیٖز ٲسۍ زِ کھٮ۪وان، تتہِ چھُ شریعتن ووٚنمُت یُس چیٖز کھٮ۪کھ سُہ گژھِ صاف آسُن، پاک آسُن۔ مٮ۪وٕ چھُ حلال، مٮ۪وٕ چھُ حلال، چاہے تُہۍ کیل نِیِو، سنگتر نِیِو یا باقٕے آیٹم نِیِو۔ اگر یِہوٚے کیل خراب آسہِ، کانٛہہ کریا گوارٕ یہِ خراب کیل کھیوٚن؟ ییٚلہِ کہِ زن اَسہِ کیلہِ ہُنٛد حُکم پاے چھُ، کیل کھیٚنۍ چھِ حلال۔ شریعتن ییٚتہِ ووٚن کہِ ژٕ کھیٚیہِ زِ حلال چیٖز، تتہِ چھُ شریعت ونان کہِ ژٕ ٲسۍ زِ پاک کھٮ۪وان، یہِ گژھِ صاف آسُن، اتھ گژھِ نہٕ کانٛہہ گندگی آسٕنۍ کینٛہہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو غطوا الاناء، یُتھُے شامس کھۄفتن پٔرِتھ شۄنٛگنٕچ تیٲری ٲسِو کران، بانن ٲسۍزیو ٹھانڈ دِوان، دۄہلہِ تہِ ٲسۍزیو بانن ٹھانڈ تھاوان دِتھ۔ غطوا الاناء واوقوا السقاء، یتھ منٛز تریش آسہِ، چاہے جگ آسہِ یا بیٚیہِ کانٛہہ چیٖز آسہِ، تتھ تہِ ٲسۍزیو ٹھانڈ تھاوان۔ سۭتی فرموکھ واغلقوا الباب، ییٚلہِ تُہۍ مکانس أنٛدرٕ کنہِ ٲسِو، دروازٕ ٲسۍزیو بنٛد تھاوان۔ واطفئوا السراج، ییٚلہِ شامس شۄنٛگِو، یہِ سُچ بلب، یِم بتہِ وتہِ گژھن مکمل بنٛد کرٕنۍ۔ یہِ کر فرمو رسول اللہ صلی اللہ علیہ وسلم؟ از ییٚلہِ تہِ نارٕکۍ وٲرِدات گٔے، یِمن دپان کیٛاہ دٔلیٖل؟ دپان شارٹ سرکٹ گوٚو، سُچ اوس روٗدمُت یَلَے، بلب اوس روٗدمُت یَلَے، پھلٲنۍ چیٖز اوس روٗدمُت یَلَے۔ کر دِژ امہِ چیٖزٕچ تعلیٖم؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے فرمو نبی رحمت، یِم چھِ آداب بڑٕ اہم۔ أسۍ چھِ واقعی مسلمان، أسۍ چھِ موحد تہِ، اتھ چھُنہٕ کانٛہہ شک۔ مگر ییٚتہِ موحد آسہِ، ییٚتہِ مسلم آسہِ، تتہِ گژھِ سُہ آدابو سۭتۍ ؤلِتھ آسُن، تِم آداب یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تریش چھُ انسان چٮ۪وان گِلاس منٛز ترٛٮ۪ن شہن منٛز۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، أکسٕے شہس منٛز یہِ سورُے تریشہِ گِلاس چیوٚن، امہِ سۭتۍ چھُکھ ژٕ یہِ شاہ یُس نستہِ منٛز نیران چھُ، یہِ چھُ سورُے بانس منٛز گژھان۔ نهى النبي صلى الله عليه وسلم أن يشرب من في السقاء، یا نهى النبي صلى الله عليه وسلم عن التنفس في الإناء۔ بانس منٛز شاہ تراوُن چھُ منع۔ اور یُس وۄنۍ گوٚل آسہِ، اکھ گوٚو گِلاسس منٛز پھِرُن، پتہٕ أکسٕے شاہس منٛز چیوٚن۔ بیٛاکھ گوٚو، منٛزٕ چھِنہ أڑۍ سٲنۍ عزیٖز تِم تہِ، تِم چھِ بانس کران دۄیو اتھو تھپھ، چونٛٹ لاگان بانسٕے سۭتۍ، بانسٕے سۭتۍ۔ امہِ پتن چھِ یِم امے سۭتۍ چٮ۪وان۔ علماء کرامو کٔرۍ اتھ ترٛےٚ علت بیان، منع کیٛازِ چھُ یہِ۔ گۄڈٕنیُک، یتھ بانس گوٚل بنٛد آسہِ، پتہٕ آسہِ چٮ۪نہٕ خٲطرٕ اکھ جاے۔ یہِ نیٖتو تُہۍ جوٗس، مثلاً، یُتھ نہٕ دُکاندار ناراض گژھن۔ جوٗس یُس کٕنن وول آسہِ، یُتھُے اتھ پٮ۪ٹھٕ ٹھانڈ مٕژراوو، اسہِ چھُنہٕ اندر کُن نظرٕے پِلان۔ بہتر اوس یہِ جوٗس ڈبہٕ أنۍزِ، پتہٕ پھِرزِ گِلاسس منٛز۔ مُمکِن چھُ اتھ منٛز آسہِ کانٛہہ موٗزی چیٖز، سُہ ہٮ۪ککھ ژٕ امہِ منٛز نٮ۪بر کٔڑِتھ۔ تۄہہِ کٔژِ لٹٮ۪ن آسہِ سوشل میڈیاہس پٮ۪ٹھ وُچھمُت، جوٗس ڈبہٕ آو پٮ۪ٹھ کنٮ۪تھ ژٹنہٕ، تلہٕ کنٮ۪تھ درٛاو مٔکریار، تلہٕ کنٮ۪تھ درٛایہِ کیٚمۍ۔ کیٛاہ یِم کیٚمۍ، یِم واتناوان نہ أکِس جانس نۄقصان؟ رۄب فرماوان، ولا تلقوا بأيديكم إلى التهلكة۔ ییٚلہِ ژٕ وۄنۍ امہِ بانہٕ منٛز چکھ، بیٛاکھ یُس دیاتو بانس تھپھ کرِ، اتھ چھُ احتمال یہِ ہیٚکہِ پلون پٮ۪ٹھ تہِ پٮ۪تھ۔ ٲس کوٗتاہ مٕژرایہِ انسان۔ نمبر 3، فرماوان، یِتھ پٲٹھۍ تریش چنہٕ سۭتۍ چھُ اکھ انسان مرضس منٛز مبتلا گژھان۔ مگر یہِ چھِ أزِکۍ علماء یِم علت کران بیان، مگر یہِ حدیث کر کوٚر بیان؟ محمد رسول اللہ۔ فرموک نظافت الطعام۔ نمبر 3، فرموک نظافت البیت۔ اتھ متعلق چھُ اسہِ اہتمام کٲفی۔ مسجد آسہِ تھوڑا ناصافٕے، مگر گرٕ آسن نہٕ ناصاف کینٛہہ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، طہروا افنیتکم، پنن یِم آنگن ٲسۍتو تھاوان صاف۔ فإن اليهود لا تطهر افنیتها، تِکیازِ یہود ٲسۍ نہٕ پنُن اوٚنٛد پوٚک صاف تھاوان کینٛہہ۔ یہِ چھُ یہودین ہٕنٛز خصلت، یُس نہٕ گرس صفٲیی کرِ۔ مگر الحمدللہ، اتھ معاملس منٛز چھُنہٕ کانٛہہ شخص کمزور یِوان لبنہٕ۔ سٲری چھِ پن پنٕنۍ گرٕ تھاوان صاف، تِکیازِ یِمو چھُ یہِ حدیث مبارک زونمُت، الطہور شطر الایمان۔ وۄنۍ ییٚمہِ ساتن ژٕ نٮ۪بر نیرکھ، سُہ گوٚو نظافت المسجد، مسجد گژھِ انسان صاف تھاوُن۔ یُس شخص تُہۍ مسجد وٕچھوُن صفٲیی کران، ڈُوان، بیٛاکھ آسن وول چھُ دپان، "اے، یہِ چھُ شاید کمزورٕے، فقیٖرٕے، أمِس چھَنہٕ کانٛہہ کٲمٕے تہٕ یہِ چھُکھ وۄنۍ لوگمُت مسجد صفٲیی کرنس۔" مسجد صفٲیی کرن واجِنۍ سُہ خاتوٗن، ییٚمۍ سٕنٛز شیٚچھ گٔے نہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن کہِ یہِ گُزرے۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلم واپس آے، ییٚلہِ تٔمِس شیٚچھ گٔے کہِ فلٲنۍ خاتوٗن گُزرے یا رسول اللہ، یۄس خاتوٗن مسجد ڈُوان ٲس۔ امہِ حدیث تل چھُ تران فکری، مسجد منٛز آسہٕ خاتوٗن یِوان، مسجد منٛز آسہٕ خاتوٗن صفٲیی تہِ کران۔ وۄنۍ چھُنہٕ سوالٕے، تِم کیٛاہ آسان نہٕ تتہِ نماز پران۔ نبی رحمت صلی اللہ علیہ وسلم فرمو صحابہ کرامن، بڑٕ تکلیف دیُتوٕ تۄہہِ دِلہِ مبارکس محمد رسول اللہ، تۄہہِ دِژوٕ نہٕ مےٚ اطلاعٕے۔ فرموکھ، دلونی علی قبرها، وۄنۍ ہٲیتو مےٚ وتھ، تۄہہِ کتُتھ دفنٲوُن سُہ خاتوٗن۔ یُتھُے قبرِ پٮ۪ٹھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، تتُتھ کوٚرُکھ تٔمِس میت سٕنٛدِ خٲطرٕ، تٔمِس صفٲیی کرن واجنہِ خٲطرٕ دعا۔ مگر أسۍ کۭتیاہ سِولایزڈ چھِ، أسۍ کۭتیاہ رٕتۍ مُسلمان چھِ۔ ییٚتہِ چھُ کُنہِ ساتن عوام الناس خٲطرٕ مسجد انتظامیہ یِمن باتھ روٗم، واش روٗمن ہُنٛد انتظام کران۔ اَسہِ تھووا صفٲیی ہُنٛد خیال؟ آز چھُ مسجد ہُنٛد زیُٹھ مجبوٗر، یہِ چھُ نماز پٔرِتھ یِمن واش روٗمن تہٕ باتھ روٗمن کران قُلُف، تِکیازِ وقتُک مُسلمان نہ چھُ پانہٕ صاف، نہ چھُ یِم واش روٗم صاف تھاوان۔ یہِ چھُنا اساس؟ یہِ اوس لوٗکن ہٕنٛدِ خٲطرٕ، یِمن ٲس سہوٗلیت، وتہِ پکوٕنٮ۪ن سہوٗلیت۔ مگر مسجد انتظامیہ تہِ گٔے مجبوٗر، دپان اتہِ نہ حض چھُنہٕ سمجھ یِوان کہِ مُسلمانن ہٕنٛدۍ آداب، اخلاق تہٕ اطوار کوٚت چھِ گٔمٕتۍ۔ بڑٕ ناصاف چھِ یِم باتھ روٗم یِم تھاوان، تِکیازِ یہِ چھُ مسجد ہُنٛد۔ گرِ اگر آسہِ، صاف کروا کِنہٕ نہٕ، فلش کروا کِنہٕ نہٕ، یہِ پنُن وضوٗ جاے تھاوا صاف کِنہٕ نہٕ، مگر اسہِ چھُ زونمُت، ول، یہِ چھِ رایہِ عام، یہِ چھِ مسجد، انتظامیہ کرِ پانے صاف۔ امہِ کھۄتہٕ بوٚڑ اساس، سُہ گوٚو ہاسپٹلس۔ ہاسپٹلن منٛز چھِنا باتھ روٗم، واش روٗم، تتہِ کۄس صفٲیی چھِ آسان؟ یِم تتہِ سویپر، یِم تتہِ کٲم کرن وٲلۍ، کیٛاہ اسہِ چھا تھوٚومُت یی کہِ ول، ییٚتہِ چھِ آلریڈی مُلٲزِم پیشہٕ شخص، یِم چھِ تنخواہ نِوان، یِمے کرن ہسپتالٕکۍ باتھ روٗم تہٕ واش روٗم صاف؟ نہ، امہِ خٲطرٕ چھُ اسہِ سارنٕے سُہ تعلیٖم نبوی رٹٕنۍ، یۄس تعلیٖم دِژ محمد رسول اللہ۔ یہِ چھُ اساس۔ فرموکھ، الطہور شطر الایمان۔ پتہٕ چھُ کُنہِ ساتن غٲر یِوان، سُہ چھُنہٕ مُسلمان آسان کینٛہہ۔ مُسلمان سٕنٛدِ واش روٗم وٕچھنہٕ پتن چھِ غٲر دپان، ان کے اندر آداب کی بہت زیادہ کمی۔ أسۍ کِتھ پٲٹھۍ کرو آدابن منٛز کمی، ییٚلہِ کہِ زن یِم آداب ہیٚچھنٲے رسول رحمت؟ یِم واش روٗم تہِ گنٛدے۔ کیٛازِ؟ وَلہٕ، یہِ چھُ ہسپتال، یہِ چھُ اساس۔ اتھ چھُ بوٚڑ بارٕ وجہ یُس مےٚ نظرِ گوٚو۔ أسۍ چھِنہٕ دراصل، یُس سون أنٛدروٗن چھُ، سون احساس تہٕ سون ضمیٖر، یہِ چھُ بالکل سڑیو۔ ضمیر سڑ چکا ہے، ضمیر مر چکا ہے۔ اور یِمن وُنہِ زِندٕ اوس، تِمو چھُ تتھ ضمیرس سودا تہِ کوٚرمُت۔ پرٛٮ۪تھ اکھ چھُ مفاد پرستی ہُنٛد شکار، پرٛٮ۪تھ اکھ چھُ خود غرضی ہُنٛد شکار۔ اور مفاد پرست سٕنٛز زیٚوِ وٕچھِو تُہۍ اکٕے کتھ بس، تٔمۍ سٕنٛز زیٚوِ آسہِ نیران اکھ بہٕ، بیٚیہِ میون، اکھ بہٕ، میں اور میرا۔ مگر یُس وُنہِ اجتماعیتُک خیال تھاون وول آسہِ، اُمتُک خیال تھاون وول آسہِ، سُہ ونہِ نہٕ زٕہٕنۍ میں تہٕ میرا، سُہ چھُ ونان ہم تہٕ بیٚیہِ ہمارا۔ سُہ چھُ ونان سون، سُہ چھُنہٕ میون ونان کینٛہہ۔ خود غرضی ہٕنٛدۍ گٔے أسۍ ییٖتۍ شکار، أسۍ چھِنہٕ وٕنکیٚنس یِمن آدابن ہُنٛد پاس و لحاظ تھاونہٕ خٲطرٕ تیار۔ وۄنۍ ونے بہٕ ژےٚ وۄٹہِ ہٕنٛدۍ حقوٗق۔ اسہِ گژھِ یا وۄپر یُن، سُہ گژھِ ونُن، مولوی صٲب، اتہِ کٔرۍتو مسجد منٛز، خدارا کٔرۍتو مسجد منٛز توحیٖد بوٗز واریاہ۔ اسہِ حض بوٗز قرآن و سنتٕچ تعلیٖم واریاہ، ییٚلہِ کہِ زن أسۍ ونان چھِ توحیٖد چھِ بُنیاد، اساس۔ مگر أمِس موحد انسانس کتہِ حض سُہ ادب؟ یہِ چھُ وتہِ پٮ۪ٹھ موحد انسان، داڑل انسان۔ أمۍ چھُ سُنت تھوٚومُت، مگر نہ، أمِس چھُ ضمیٖر میون تہٕ بیٚیہِ سون، بس، بیٚیہِ نہٕ کِہیٖنۍ۔ اکھ گوٚوس بہٕ تہٕ بیٚیہِ گوٚو میون۔ ییٚمہِ ساتہٕ ژٕ اتھ ضمیٖرس نظر دِکھ، تیٚلہِ اوسُے ژےٚ شریعت ونان، صفٲیی تھٲیزِ، نظافت الطرق، یہِ چھِ بیٛاکھ قٕسم۔ یِم وتہٕ تھٲیزِ صاف۔ یِمن وتن پٮ۪ٹھ ناپٲکی آسان چھِ، یِم کٔرزِ صاف۔ یہِ کرِ سُے صاف، ییٚمِس ضمیٖر بیدار آسہِ۔ اوے چھُ بعض مُلکن منٛز وُنہِ تہِ، تۄہہِ ما آسِوٕ سعودی عربس منٛز وُچھمُت، تتہِ ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ مدینہ گژھو یا مدینہ پٮ۪ٹھ مکہ یِمو، تتہِ چھُ بورڈ آسان وتہِ لیکھِتھ، یِم زن ساین بورڈ۔ تتہِ چھُ منٛزٕ آسان لیکھِتھ سبحان اللہ، یُتُے چھُ لیکھِتھ۔ منٛزٕ آسان لیکھِتھ اللہ اکبر، منٛزٕ آسان لیکھِتھ لا الہ الا اللہ۔ یُس تہِ پکن وول چھُ پکان، یُتھُے أمِس اتھ بورڈس کُن چھِ نظر پٮ۪وان، أمۍ سٕنٛدِ زیٚوِ منٛز چھُ آٹومیٹکلی نیران سبحان اللہ، الحمدللہ، اللہ اکبر۔ اڑٮ۪ن مُلکن منٛز چھِ ساین بورڈ، تتھ ساین بورڈس چھِ لیکھِتھ انت لست وحدک، اے وتہِ پکن والہِ، ژٕ چھُکھ نہٕ کُنُے زوٚن پکان کینٛہہ۔ کلنا نراک، أسۍ چھِ ژےٚ سٲری وٕچھان۔ یُتھُے وتہِ پکن وول یہِ بورڈ چھُ وٕچھان، ژٕ چھُکھ وتہِ پکان کُنُے زوٚن، یُتھ نہٕ یہِ خام خیال ٲسی، أسۍ چھِ ژےٚ سٲری وٕچھان، یہِ چھُ پتہٕ دٔچھِنۍ کھووُر دِوان نظر، مےٚ کُس چھُ وٕچھان؟ گوٚو یہِ چھُ کھوژان دُنیہکٮ۪ن لوٗکن، مخلوٗقاتن۔ امہِ پتہٕ اگر یہِ گاڑِ منٛز آسہِ، ییٚلہِ أمۍ یہِ بورڈ پوٚر، أسۍ چھِ ژےٚ وٕچھان، یِتھ پٲٹھۍ نہٕ از کیمرا چھُ وتن لٲگِتھ۔ کانٛہہ چھا یہِ کوٗشِش کران، بہٕ کرٕ سگنل پار، بہٕ کرٕ یہِ، وُنہِ آسہِ گرٛیٖنٕے، وُنہِ آسہِ ریڈٕے تہٕ بہٕ نیرٕ؟ نہ، أمِس چھُ بورڈ لگٲیِتھ، أسۍ چھِ ژےٚ وٕچھان، یُتھ نہٕ شک گژھی کُنُے زوٚن چھُ۔ کٕہٕنۍ کرِ نہٕ سگنل پار۔ وتہِ ہُنٛد حق اوسُے، یہِ ژٕ أنٛدرٕ کنہِ گاڑِ منٛز کھٮ۪ہاکھ، تہِ تھٲیزے أنٛدرٕ کنہِ لِفافس منٛز جمع، پتہٕ ترٲیزے کُنہِ ڈسٹ بینس منٛز۔ نہ، انسان چھُ أنٛدرٕ کِنۍ سورُے کھٮ۪وان، مگر دٕنان چھُ یہِ دارِ کِنۍ۔ یہِ کُس ادب چھُ؟ یہِ کۄس صفٲیی چھِ؟ اور یہِ چھِ امہِ علاقٕچ، بیٚیہِ گژھِ تھاوُن یاد، امہِ خٲطرٕ چھُ اسہِ سارنٕے بیدار تہِ گژھُن۔ یتھ محلس منٛز، یتھ کالنی منٛز سڑکہٕ آسن گنٛدٕ، وتھ آسہِ گنٛدٕ، وتہِ پکن وٲلِس چھُ تتہِ روزن والٮ۪ن ہُنٛد کردار تران امے ساتہٕ۔ یہِ چھُ امے ساتہٕ فکرِ تران ییٚتہِ کٮ۪ن روزن والٮ۪ن ہُنٛد کُس کردار چھُ۔ دُنیہکٮ۪ن لوٗکن کھوٗژ أسۍ، مگر سُہ رۄب، یُس رۄب اسہِ برابر چھُ 24 گھنٹہٕ وٕچھان۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، احسان گوٚو ان تعبد اللہ کأنک تراہ۔ تُہۍ کٔرِو رۄب سٕنٛز عبادت یِتھ پٲٹھۍ زن تہٕ تُہۍ رۄب چھِوُن وٕچھان۔ فإن لم تکن تراہ، اگر نہٕ تُہۍ رۄب چھِوُن وٕچھان، فإنہ یراک، رۄب چھُنہ سارنٕے وٕچھان۔ سُہ کوٚت گٔے ژےٚ تَمہِ ساتہٕ سُہ ضمیٖر؟ سُہ کوٚت گٔے ژےٚ تَمہِ ساتہٕ سُہ احساس؟ ییٚتہِ چھُ گٲڑۍ پارک کرن وول پارکنگ کران، دپان میٲنۍ جاے درٛایہِ، باقیس کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ۔ حقوق الطریق پال ژٕ۔ ژےٚ چھُے نہٕ بالکل گژھان پننہِ جایہِ احساس، مےٚ ما تھٲو گٲڑۍ غلط، امہِ میانہِ گٲڑۍ غلط تھاونہٕ سۭتۍ ما واتہِ انسٲنیتس تکلیف۔ کوئی احساس نہیں۔ اسہِ چھُنہٕ ضمیٖرٕے دِوان اجازت وۄنۍ۔ اسہِ چھُ ضمیٖر سورُے أنٛدروٗنی احساسٕے چھُ ختم۔ اور دعویٰ چھُ بٔڑۍ۔ موذی یِم ایذا دِن وتہِ پٮ۪ٹھ، تتھ چھُ اہلِ علمو فرمومُت۔ بہٕ چھُس دپان، کر گوٚو قوم بیدار، مگر وقت چھُ گوٚمُت۔ ذمہٕ دار کر گٔے ہوشیار، وقت مۄکلیو۔ از گٔے ذمہٕ دار ہوشیار، یِمن رٲتۍ کیُتھ گاڑِ منٛز پکُن آسہِ، یِم لایٹہٕ ٲسۍزیو تھاوان ڈِم۔ یِم لایٹہٕ ٲسۍزیو تھاوان ڈِم۔ کیازِ؟ تِکیازِ امہِ لایٹہِ سۭتۍ چھُ اورٕ پکن وٲلِس زبردست تکلیف واتان۔ یہِ چھُ وتہِ ہُنٛد حق زِ ادا کرُن۔ یہِ چھُ از ماموٗر شخصیات کران ذکر۔ کر اوس کوٚرمُت اہلِ علمو ذکر؟ یِم ضوضات، ضوضات چھِ ونان یِمن لایٹن، یِم ٲسۍزیو نہٕ فاسٹ تھاوان کینٛہہ۔ ژےٚ کُس وتہِ ہُنٛد حق کوٚرُتھ ادا؟ ژٕ ییٚمہِ ساتن وتہِ ہُنٛد حق کرکھ ادا، تیٚلہِ اوسُے گۄڈٕنیُک حق، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "ایاکم والجلوس علی الطرقات۔" بیٚکِس روایتس منٛز چھُ بالطرقات، بیٚکِس روایتس منٛز چھُ فی الطرقات۔ خبردار، یہِ چھُ صیغہٕ، یہِ چھُ تنبیہ، کھوژناوان نبی رحمت صلی اللہ علیہ وسلم۔ فرمون، "ایاکم والجلوس علی الطرقات"، خبردار، یُتھ نہٕ وتہِ پٮ۪ٹھ بیہوان ٲسِو۔ صحابہ کرامو کوٚر عرض، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، أسۍ حض چھِ وتن پٮ۪ٹھ بیہوان، أسۍ چھِ اتی پانہٕ ؤنۍ سمکھان، کتھ کرنس چھُ موقعہٕ یِوان اتی، بیٚیہِ کتہِ کرو کتھ یا رسول اللہ؟ نبی رحمت صلی اللہ علیہ وسلم، "فاذا ابیتم الا المجالس"، ییٚلہِ تۄہہِ وۄنۍ یِمن جاین واتُن آسہِ، "فاعطوا الطریق حقہ"، تیٚلہِ ٲسۍزِ وتہِ کران حق ادا۔ صحابہ کرامو کوٚر عرض، وتہِ ہٕنٛدۍ حقوق کیٛاہ حض یا رسول اللہ؟ فرمو، قال، غض البصر، ییٚلہِ وتہِ پٮ۪ٹھ ژےٚ بِہُن ٲسی، چشمہٕ تھٲیزِ بۄن۔ چشمہٕ تھٲیزِ بۄن۔ رب فرماوان، "قل للمؤمنین یغضوا من ابصارہم"۔ رب فرماوان، "قل للمؤمنات یغضضن من ابصارہن"۔ مردن، مستوراتن، نظر بۄن، نظر بۄن۔ تِکیازِ نوجوان چھُ وتہِ پٮ۪ٹھ اور اپٲرۍ چھِ سانہِ ماجہِ کورِ تہِ پکان، یِم گٔژھۍ نہٕ فتنس منٛز مبتلا گژھٕنۍ۔ یہِ وتہِ ہُنٛد حق کر کوٚر ذکر؟ محمد رسول اللہ۔ حضرت علی صٲبس فرمووُکھ، "لا تتبع النظرة النظرة"۔ اے علی، اگرے کُنہِ ساتن ژےٚ الغٲب نظر پیٚیہِ کٲنٛسہِ غٲر محرمس پٮ۪ٹھ، یُتھ نہٕ نظر کنٹینیو تھاوکھ، "فإن لك الأولى وليس لك الآخرة"۔ گۄڈنِچ نظر پیٚیہِ ژےٚ الغٲب، گژھ بخشی ژےٚ رۄبِ کائنات اتھ۔ "وليس لك الآخرة"۔ دوٚیِم اگر ژےٚ نظر أمِس کُن ترٛٲوٕتھ، پگاہ چھُے ژےٚ قیامت کہِ دۄہ پکڑ، پگاہ رٹی ژےٚ حضرت اللہ جل شانہ۔ امہِ وتہِ ہُنٛد حق چھُے ژےٚ، ژٕ گژھکھ کف الاذیٰ، تکلیف دہ چیٖز گژھکھ ژٕ ہٹاو، تکلیف دہ چیٖز گژھکھ ژٕ دوٗر کرُن۔ مگر یِمے تکلیف دہ چیٖز، قارورات، مےٚ چھُنہٕ پتہ، ییٚتہِ چھِ اسلام آبادس منٛز تہِ اجہِ اجہِ گلی بڑٕ تنگ نظرِ گژھان۔ ییٚلہِ اکہِ سایڈٕ گٲڑۍ پکہِ، یا تہِ چھُ پٮ۪وان واپس ژلُن رِوٲرٕس، نتہٕ چھُ گاڑِ نۄقصان واتنُک خطرٕ آسان۔ اتُتھ کِتھ پٲٹھۍ کرو أسۍ وتن ہٕنٛدۍ حقوٗق ادا؟ اکھ پکن وول چھُ دپان، بہٕ گژھٕ نیرُن، باقیس قومس کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ، مےٚ چھُنہٕ تتھ سۭتۍ واسطہٕ کینٛہہ۔ یہِ گٔے خۄد غرضی، یہِ چھِ خۄد غرضی، یہِ چھِ مطلب پرستی تہٕ مفاد پرستی۔ اگر ژٕ یِمو وتو کِنۍ پککھ، اگر ژٕ یِمو وتو کِنۍ نیرکھ، ژےٚ چھُے تیٚلہِ یِمن وتن منٛز حقوٗق کرٕنۍ ادا۔ تۄہہِ چھا معلوٗم، یہِ چھُ مسجد، یہِ چھُ مسجد اور بوٚڑ مرکز۔ بہٕ چھُس نہٕ ونان پننہِ خٲطرٕ کینٛہہ، بہٕ آوُس آز یور خطبہ جمعہس، مگر یُس ییٚتیُک مستقل امام آسہِ پنج وقتہ، یا یُس ییٚتیُک خطیب آسہِ، مسجد انتظامیہ گژھِ یِژھ حساس آسٕنۍ، أمۍ سٕنٛدِ خٲطرٕ گژھِ آسٕنۍ پارکنگ بالکل مختص تہٕ خاص۔ کیازِ؟ امام سٕنٛدِ لیٹ گژھنہٕ سۭتۍ ہیٚکہِ کُنہِ ساتن اُمت انتشارس منٛز گٔژھِتھ۔ اوے وٕچھِو تُہۍ، اگر مسجد حرامُک امام، پارکنگ خاص، پارکنگ چھُ نیٚبٕرۍ کِنۍ بورڈ، یہِ پارکنگ چھُ عبدالرحمان سدیس حفظہ اللہ سٕنٛدِ خٲطرٕ، یہِ پارکنگ چھُ یاسر دوسری سٕنٛدِ خٲطرٕ، یہِ پارکنگ چھُ سعود شریم سٕنٛدِ خٲطرٕ۔ مدیٖنس منٛز تہِ چھُ پارکنگن ناو لیکھِتھ۔ مگر وٕچھِو تُہۍ، امام صٲب چھُ پکان خطبہٕ دِنہِ مسجدِ منٛز، 5 منٹ چھُ خطبس، اُمت چھِ پیاران، لُکھ چھِ سٲری پیاران، مگر ہنگ تہٕ منگے آو گرٕ وول، گاڑِ وول، یہِ چھُ مین روڈس سیٚکہِ ٹِپر دٕنان۔ دون أمۍ۔ نماز چھِ 5 منٹ۔ کیٛاہ أمِس ما روٗد خیال کہِ أمہِ میانہِ سیٚکھ وتہِ پٮ۪ٹھ، سیرِ وتہِ پٮ۪ٹھ ترٛاونہٕ سۭتۍ ما واتہِ لوٗکن تکلیف؟ أمۍ کُس وتہِ ہُنٛد حق کوٚر ادا؟ پتہٕ چھِ یِم ونان ٹرک، ییٚتہِ وُنہِ مےٚ ہیوٗ کمزور ڈرائیور آسہِ، دپان، "آز مولوی صٲب، یہِ کھسہِ امہِ پیٚٹھۍ، گٲڑۍ کھسہِ امہِ پیٚٹھۍ۔" پانہٕ گوٚو نہٕ سُہ سیٚکہِ ٹِپر ہٹاونہٕ خٲطرٕ تیار۔ یہِ کُس حق چھِ أسۍ یِمن وتن ہُنٛد ادا کران؟ وتہِ پٮ۪ٹھ چھِ غلاظت، وتیُک آمد رفت چھِ أسۍ بند کران، آمد رفت چھِ أسۍ بند کران۔ اور دعویٰ چھُ گۄڈنِکِس صفس آسہِ یہِ مسجد منٛز نماز۔ نہ حض، کیٛاہ حض، بہٕ چھُس موحد، مےٚ چھُ توحید زونمُت، مونمُت، اتھ چھُے ژےٚ مُبارک۔ مگر تتھ علمس چھے نہٕ کانٛہہ شوٗب، یتھ علمس سۭتۍ نہٕ ادب آسی، سُہ ادب یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ چھِ لُکھ واتناوان وتن پٮ۪ٹھ تکلیف، وتہِ آسہِ شخص پکان، دِژ کتھ دٲرۍ، لوگنس، ییٚلہِ کہِ زن رۄب فرماوان، "ویل لکل ہمزۃ لمزہ۔" نبی رحمت صلی اللہ علیہ وسلم فرموو، "المسلم من سلم المسلمون من لسانہ ویدہ۔" مےٚ چھِ یتھ موضوعس پٮ۪ٹھ دِل و دٮ۪ماغس منٛز وٕنکیٚنس تیٖژاہ قرآن چہِ آیتہٕ تہٕ نصوٗص یِوان، مگر وقت چھُنہٕ اجازت دِوان کینٛہہ۔ فرمووُکھ، "المسلم من سلم المسلمون من لسانہ ویدہ۔" مسلمان گوٚو سُے، ییٚمِس مسلمان سٕنٛدِ اتھٕ سۭتۍ تہٕ بیٚیہِ زیٚوِ سۭتۍ بیٛاکھ مسلمان محفوٗظ روزِ۔ کف الاذیٰ، یِم سٲری چیٖز کر ژٕ دوٗر، یِم تہِ وتو پٮ۪ٹھ آسنَے، اللہ تعالیٰ کری آباد۔ اور بیٚیہِ وتن ہٕنٛز صفٲیی منٛز سُہ گوٚو الصخب والضجیج بالغناء۔ ماشاء اللہ، سٲنۍ یِم آز کلٕکۍ نوجوان، آز کلٕکۍ نوجوان چھِ گاڑٮ۪ن منٛز، سکوٗٹیَن پٮ۪ٹھ، سکوٗٹرن پٮ۪ٹھ پکان۔ اگر یپٲرۍ شیر باغ کِنۍ آسہِ نا بایکہِ وول پکان، جنگلات منڈی کیٛاہ، ہپٲرۍ شِرپوٗر کِنۍ چھِ بوزان امہِ بایکہِ ہٕنٛز آواز۔ امہِ چیٖزٕ سۭتۍ تہِ واتنووُتھ ژےٚ وتہِ پکوٕنٮ۪ن تکلیف۔ پگاہ چھُے جواب دیُن، جواب چھُے ژےٚ دیُن۔ تۄہہِ باسان یِم چھِ معموٗلی چیٖز، مگر کلکم راع و کلکم مسئول عن رعیتہ۔ کل پوچھا جائے گا، خطیب سے پوچھا جائے گا، امت کرتنا ژےٚ باخبر۔ اوے اوس پٔتمہِ لٹن خطیب خطبہٕ دِوان جبل احدس نزدیٖک مدینۃ المنورس منٛز۔ تٔمۍ کوٚر منع، بلکہِ تٔمۍ دیُت حرامُک فتوا۔ دوٚپُن، یُس تِژھ ہِش بایِک یا گٲڑۍ یا سکوٗٹی آسہِ چلاوان، یتھ آواز واریاہ تیز آسہِ، ییٚمہِ آوازِ سۭتۍ لُکن آسہِ تکلیف واتان، بالخصوٗص گلیو تہٕ کوچو منٛز۔ بائی پاسس منٛز چھِ چلان، بائی پاسس منٛز چھِ چلان، بستی چھِنہٕ بائی پاسس نزدیٖک کینٛہہ، مگر گلیو کوچو منٛز یِتھ پٲٹھۍ پکُن، یہِ چھُنہٕ مُنٲسِب کینٛہہ۔ اور أڑۍ گاڑِ وٲلۍ چھِ تھاوان ٹیپ ریکارڈر تہِ بڑٕ جان، بڑٕ تھاوان تیز ٹیپ ریکارڈر پکان۔ اور ییٚمہِ ساتہٕ وۄنۍ اللہ بچٲیِن سارنٕے، اگر حٲدثہٕ گوٚو، قیامت کہِ دۄہ تُہۍ أمِس أتھۍ حالتس منٛز رب ذوالجلال۔ حسن البصری رحمت اللہ علیہ، تِم چھِ فرماوان، "الدنیا ثلاثة ایام"، دنیا چھُ ٹوٹل ترٛےٚ دۄہ، ٹوٹل چھِ ترٛےٚ دۄہ۔ اور امِچ مثال، ترٛےٚ دۄہ، بہٕ چھُس دپان ترٛےٚ دۄہ چھِنہٕ کینٛہہ، حسن البصری فرماوان لاسٹس اکُے دۄہ چھُ پوٗرٕ دُنیا۔ یتھ دُنیاہس منٛز پنُن پان تہٕ پنُن وقت لہو لعبن منٛز ضایع کرن والہِ، قیامت کہِ دۄہ ییٚلہِ ژٕ کھڑا گژھکھ دُنیاہس پٮ۪ٹھ، یتھ ژےٚ فخر اوسُے، یہِ چھُ کل من علیہا، یہِ مۄکلہِ سورُے، سورُے مۄکلہِ۔ الدنیا ثلاثة ایام، دُنیا چھِ ترٛےٚ دۄہ۔ اما امس فقد ذهب بما فیہ، اکھ اوسُے راتُک دۄہ، یعنی برٛٮ۪سوار مۄکلیو۔ برٛٮ۪سوارِ ہُنٛد وقت کتہِ یی ژےٚ وۄنۍ واپس؟ راتھ یُس سفر اوس، راتھ یُس تٲریٖخ اوس، سُہ مۄکلیو، وہ اب دوبارہ نہیں آئے گا۔ واما الغد فلعلک لا تدرک۔ بیٛاکھ دۄہ چھُ دُنیاہُک پگہُک، مگر احتمال چھُ ملاقات کرکھا ژٕ پگہٕ کِس دُنیاہس سۭتۍ کِنہٕ نہ، یہِ کٔمِس چھِ پَے؟ اور یہ اس کی زندہ مثال تو پرسوں کی ہے۔ زندہ مثال۔ بتہٕ کھٮ۪تھ کھوٚت میون عزیز 22 وُہر ہمارے ضلع میں۔ 22 وُہر بچہٕ کھوٚت بتہٕ کھٮ۪تھ نہ شامس شۄنٛگنہِ۔ یہِ چھُ امہِ دۄہ وٲحد سُہ دۄہ، ییٚمہِ دۄہ أمۍ ماجہِ سۭتۍ ہنسی مذاق تہِ کوٚرمُت اوس۔ مگر ییٚلہِ صُبحٲے موج گٔے دروازٕ کھٹکھٹاونہِ، بچہ اٹھا ہی نہیں۔ بچہٕ گوٚو نہٕ بیدارٕے۔ حسن البصری فرماوان، دپان، "واما الغد فلعلک لا تدرک"۔ بیٛاکھ چھُے پگہُک دۄہ، احتمال چھُ پگہہ کِس دۄہس سۭتۍ ملاقات کروا کِنہٕ کِہیٖنۍ کرو نہٕ، یہِ چھُنہٕ کٲنٛسہِ پتہ۔ فرماوُن، وَأَمَّا الْيَوْمُ، اگر ژٕ وۄنۍ دُنیا چھُے، سُہ چھُے أزیُک دۄہ، سُہ چھُے أزیُک دۄہ، فَاعْمَلْ فِيهِ، اتھ منٛز ٲسۍ زِ ژٕ عمل کران۔ کوٗشِش کٔرِو میانیو عزیٖزو، یِم تمام آداب ملحوظ نظر تھاونس، اللہ تعالیٰ کرِ مسلمانن کامیاب و کامران۔ ترٛیٚیِم حق امہِ وتہِ ہُنٛد، سُہ گوٚو رد السلام، اتھ پٮ۪ٹھ چھُ عمل گژھان۔ مگر رد السلامس منٛز چھُ اسہِ تھاوُن یاد، یُس سلام کرِ، تٔمِس ٲسۍزیو جواب دِوان۔ مگر سلام ٲسۍزیو نہٕ زٲنۍوٮ۪نٕے یوتن کران کینٛہہ۔ ماستُر بوے، پۄپھتُر بوے، مسجدِ ہُنٛد زیُٹھ، امام، مولوی وغیرہ، یِمن چھِو تُہۍ سلام کران، بلکہِ سلام گژھِ تِمن تہِ کرٕنۍ، یِمن نہٕ تُہۍ زانان ٲسِو۔ عَلَى مَنْ عَرَفْتَ وَمَنْ لَمْ تَعْرِفْ، یُس ژٕ زانان یا یُس نہٕ زانان، تٔمِس ٲسۍزِ سلام کران، تِکیازِ یہِ چھُ وتہِ ہُنٛد حق کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمو نبی رحمت علیہ الصلوۃ والسلام، ییٚلہِ شخصن سوال کوٚر، کُس اسلام چھُ واریاہ بہتر؟ فرموکھ، تطعم الطعام، اکھ گوٚو لُکھ کھیاناوٕنۍ، وتقرأ السلام علی من عرفت ومن لم تعرف۔ لہذا وتہِ ہُنٛد یہِ ترٛیٚیِم حق، یہِ ٲسۍزیو ادا کرنٕچ کوٗشِش کران۔ وتہِ ہُنٛد ژوٗرِم حق، سُہ گوٚو امر بالمعروف، نہی عن المنکر۔ وتہِ ہُنٛد ژوٗرِم حق کٔرۍزِ ادا۔ اکھ دیٖزِ نیکین ہُنٛد حُکم، بیٚیہِ ٲسۍزِ بُرٲیِو نِش لُکھ رُکاوان۔ اکھ گوٚو پنٕنۍ فکر، یہِ چھِ ترٛاوٕنۍ۔ اجتماعی فکر گژھِ اسہِ من جملہٕ طور سارنٕے مسلمانن آسُن۔ اجتماعی طور شخص وٕچھان ژٕ وتہِ پٮ۪ٹھ غلط کران، رُکاوُن پننہِ زیٚوِ سۭتۍ، پننہِ اتھٕ سۭتۍ۔ اگر نہٕ طاقت چھُ کینٛہہ، فبقلبہ، تیٚلہِ گوٚو دِلہٕ سۭتۍ۔ لیکن کچھ نہیں، أسۍ چھِ وٕچھان نیٚبرٕ کنہِ وتہِ پٮ۪ٹھ غلط گژھان، مگر ضمیٖرٕے چھُنہٕ بیدار۔ ضمیٖر چھُ سورُے شۄنٛگِتھ، ضمیٖرس چھُ اسہِ جنازے کوٚڑمُت، تِکیازِ اسہِ چھُے نہٕ سُہ احساس أسۍ ما رُکاوون یہِ غلط کامہِ نِش۔ اور امر بالمعروفس منٛز گٔے أسۍ برونٛٹھ۔ اے ولہٕ حض، کتہِ حض؟ ولہٕ حض، پکھ حض، بانگ حض پٔرٕکھ، نماز پر، کۭژاہ رٕژ دعوت چھِ۔ مگر وۄنۍ یُس غلط آسہِ کران، تمہِ خٲطرٕ ما چھُ مولوی صٲب تھاوُن، ولہٕ یِم رُکاوَن پانہٕ۔ وتہِ ہُنٛد یہِ حق چھُو تۄہہِ سارنٕے ادا کرُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ بیٛاکھ حق، سُہ گوٚو عدم التعدی۔ عدم التعدی علی الطرق بالبناء۔ خبر اتھ منٛز ما آسو أسۍ ملوث کُنہِ رنگ، کہِ لُکھ چھِنہٕ وتہِ ہُنٛد یہِ حق ادا کران کینٛہہ۔ تِمن چھِ آسان پنٕنۍ ملکیت زٔمیٖن، زٔمیٖنس 5 مرلہٕ، 5 مرلن منٛز روٚٹ یِمو برابر کٕن۔ گوٚو، نہٕ کھیوٚو یِمو وتہِ ہُنٛد، نہٕ کوٚر یِمو ظُلُم کینٛہہ۔ مگر ییٚلہِ یِم دوٚیِم پور چھِ بناوان، یِمن چھُ باسان، وَلہٕ، یہِ چھُ ہواہَس منٛز، یہِ واتنایہِ نہٕ نۄقصان کینٛہہ۔ فرماوان، عدم التعدی علی الطرق بالبناء۔ یہِ تعمیٖر کرنس منٛز کمپلیکس یا مکان یا کانٛہہ تہِ چیٖز، دوٚیِم پور ٲسۍزٮ۪ن ژٕ وتہِ منٛز کڑان۔ کُنہِ ساتہٕ چھِ کٲنٛسہِ صاحبس گژھان، ہے، یپٲرۍ حض چھُ عوام پکان، ژےٚ چھے وتہِ پٮ۪ٹھ یہِ دٲر تھٲومٕژ، تھوڑا ترٛاو 1 فُٹ راہِ عام خٲطرٕ، اتھ دِیی ژےٚ اجر رب ذوالجلال۔ تیارٕے نہٕ، یہِ چھُنہٕ بالکل تیارٕے، تِکیازِ أمۍ چھِنہٕ وتہِ ہٕنٛدۍ حقوٗق سمجھمٕتی۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، وتہِ ہُنٛد حق چھُ ہدایت من سأل عن الطریق۔ اگر کانٛہہ تۄہہِ وتہِ منٛز ایڈریس پرٛژھِ، ہے، مےٚ حض اوس اننت ناگ گژھُن، مےٚ حض اوس کۄکر ناگ گژھُن، یپٲری چھا گژھان؟ ایڈریس ونہِ سُے ییٚمِس پانہٕ پتہ آسہِ۔ اگر نہٕ کٲنٛسہِ ایڈریس چھُ پاے کینٛہہ، سُہ گژھِ ونُن سیوٚدُے أمِس پرٛژھن وٲلِس، ہے، مےٚ نہ حض چھُنہٕ پانہٕ پتہ کینٛہہ۔ مگر أڑۍ چھِ توتہِ دِوان جواب، تِم چھِ أمِس نِچس پانہٕ پتہ آسان۔ یہِ چھُ بِچار آسان پتہٕ دۄہس نژان۔ قیامت کہِ دۄہ پرٛژھِ رب ذوالجلال۔ وتہِ ہُنٛد حق چھُ، اگر ژےٚ وتہِ ہُنٛد علم چھُے، تیٚلہِ ٲسۍ زِ ژٕ لوٗکن ونان، نہ حض، یپٲرۍ ٲسۍزیو گژھان، پتہٕ نیٖرزِ یپٲرۍ تہٕ ژٕ حض واتکھ۔ ہدایت من سأل عن الطریق۔ ییٚتہِ چھِ گۄڈٕنِچ گرٕ واجِنۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ وتہِ ہٕنٛدٮ۪ن حقوٗقن منٛز اوس کہِ انسان گژھِ اعانت الرجل فی حملہ علی دابتہ۔ وتہِ پٮ۪ٹھ اگر تُہۍ کٲنٛسہِ مدد کٔرِو کانٛہہ چیٖز تُلنس منٛز، اتھ منٛز کیٛاہ مُشکِل چھُ؟ نہ حض، بہٕ چھُس نا افسر، بہٕ چھُس نا حٲکِم، بہٕ چھُس مسجد امام، بہٕ چھُس جامعس امام، مےٚ کتہِ چھُ یہِ؟ بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ اتھٕ تُلِتھ، بورِ تُلس اتھٕ، بورِ کرس مدد تھوڑا گاڑِ منٛز کھالنس منٛز، نہ۔ وتہِ ہُنٛد حق اوسُے ژےٚ یہِ تہِ۔ رسول رحمت علیہ الصلوۃ والسلامن یُتھُے گۄڈٕنِچ وحی نٲزِل گٔے غارِ حِراہس منٛز، تِمن گوٚو خوف۔ صحیح بخاری، کتاب بدء الوحی۔ خوف گوٚو، عٲرقہِ مبارک آو محمد رسول اللہ۔ یُتھُے تِم گرٕ وٲتۍ، گرِ چھِ گرٕ واجِنۍ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ فرمونس، خدیجہ، زملونی، زملونی، زملونی۔ خدیجہ، مےٚ تراو ژادر، مےٚ تراو ژادر، مےٚ تراو ژادر۔ نبی رحمت علیہ الصلوۃ والسلامن چھِ یہِ گرٕ واجِنۍ ونان، تُہۍ کیازِ حض بامبران یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، انک لتحمل الکل۔ اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، ادٕ سوٗز اللہ تعالیٰ ہن جبریل پیغام ہٮ۪تھ، تُہۍ ہے چھِو باقین ہُنٛد بوج پننٮ۪ن شانے مبارکن پٮ۪ٹھ تُلن وٲلۍ۔ تُہۍ ہے غٲرن چھِو مدد کرن وٲلۍ۔ تُہۍ ہے مہمانس میزبٲنی کرن وٲلۍ۔ تُہۍ وۄپرس مدد کرن وٲلۍ۔ تُہۍ پنُن پان فاقہٕ تھٲیِتھ بیٛاکھ کھیٛاناون وٲلۍ۔ تۄہہِ کتہِ ترٛایوٕ پتھر یا رسول اللہ صلی اللہ علیہ وسلم رب العالمین؟ یہِ چھِ خدیجۃ الکبریٰ۔ وتہِ ہُنٛد حق، اعانۃ الرجل فی حملہ علی دابتہ۔ تۄہہِ اگر وتہِ منٛز کانٛہہ منٛگہِ مدد، تٔمِس ٲسۍزیو مدد کران۔ اگر انسان یِم حقوق ادا کرِ، ضروٗر گژھِ انشاءاللہ اسہِ سارنٕے مسلمانن کامیٲبی تہٕ کامرٲنی۔ رب کٔرِن مسلمانن کامیاب، یتھ مجمس تہِ تھٲیِن سلامت رب ذوالجلال۔ لہذا لاسٹس یُس بہٕ ییٚمہِ خطبُک نچوڑ چھُس کڑان، سُہ چھُ یہِ، انسان گژھِ اکھ پان روزُن صاف، ماحول تھاوُن صاف، بیٚیہِ گژھن وتہِ ہٕنٛدۍ حقوق مکمل ادا کرنٕچ کوٗشش کرٕنۍ۔ اللہ تعالیٰ کریو تۄہہِ اتھ بدلہٕ بجہِ بجہِ نعمژٕ تہِ عطا، بیٚیہِ کریو کامیٲبی عطا رب ذوالجلال۔ ییٚتہِ ٲسۍ صحابہ کرام بیٚکِس دِوان فوقیت پننِس پانس پٮ۪ٹھ، پنٕنۍ نہٕ کانٛہہ فکر، واللہ کانٛہہ فکر، کانٛہہ مفاد پرستی، کانٛہہ خود غرضی نہٕ۔ ابو عبیدہ ابن الجراح رضی اللہ عنہ، تٔمۍ دِژ پننِس پانس پٮ۪ٹھ فوقیت باقین فقراہن، مساکینن۔ عمر ابن الخطابن سوزے 4000 دینار، دوٚپنس، ابو عبیدہ، سورُے چھُکھ ژٕ خرچاوان رۄب سٕنٛدِ وتہِ منٛز، پننِس پانس وات، عیالس وات، شُرٮ۪ن وات، یِم چھی 4000 پاکٹ منی، یِم خرچٲوزِ پانس۔ عمر ابن الخطاب سُنٛد یہِ قٲصد، دوٚپنس، تیٖتِس کالس نیر زن ژٕ ابو عبیدہس نِش، گۄڈٕ وٕچھ زِ ابو عبیدہ کیٛاہ کرِ یِمن 4000 سۭتۍ۔ بیٛاکھ تاریٖخی رِوایت چھِ یِمے 400۔ علی کُلِ حال، ییٚلہِ یہِ قاصد گوٚو، یِم چھِ 4000 دینار، دوٚپنَے امیر المومنین صٲبن، یِم خرچٲوزِ پانس۔ اگر کُنہِ ساتن ییٚتہِ یتھ دورس منٛز، ییٚتہِ چھِ سٲری کران پانس پانسٕے، عوامُک کتہِ چھُ خیال؟ ییٚمہِ ساتن یہِ قٲصد یِم 4000 آو، شخص آو، دوٚپنس، ابو عبیدہ، میں بہت محتاج ہوں، مےٚ چھُ واریاہ ضروٗرت، مےٚ کر تہٕ ژٕ پننہِ چندٕ منٛز کینٛہہ مدد، مےٚ کر تہٕ بیت المال منٛز کینٛہہ مدد۔ ابو عبیدہ چھُ یِمو 4000 منٛز تُلان، دِوان أڑہن أمِس، بیٛاکھ آو، دِوان أڑہن تٔمِس، بیٛاکھ آو، دِوان أڑہن تٔمِس۔ یہ قاصد دیکھ رہا۔ یُتھُے 4000 مۄکلے، یُتھُے 4000 گٔے ختم، قاصد آو فاروق اعظمس نِش۔ دوٚپنس، امیر المومنین صٲبن کیٛاہ کوٚر تٔمۍ ابو عبیدان 4000؟ دوٚپنس، تٔمۍ حض خرچٲیی تِم، اے امیر المومنین رضی اللہ عنہ۔ ابو عبیدہ بُلوو فاروق اعظم صٲبن۔ دوٚپنس، یا ابا عبیدہ، مےٚ ژےٚ تِم پننہِ خٲطرٕ دِتی، ژےٚ کیٛازِ خرچٲیی تِم؟ دوٚپنس، امیر المومنین، مےٚ نے خرچٲیی نہٕ، مےٚ چھِ تِم موجود۔ مےٚ کتہِ خرچٲے تِم؟ دوٚپنس، یہِ کیٛاہ چھُ ونان تیٚلہِ؟ ژےٚ چھے أڑہن أکِس دِژمٕژ، أڑہن چھے بیٚیِس دِژمٕژ، أڑہن چھے بیٚیِس دِژمٕژ۔ دوٚپنس، اے امیر المومنین، مےٚ پوٚرُے رۄب سُنٛد پیغام، وما تقدموا لانفسکم من خیر تجدوہ عند اللہ۔ یہِ تہِ تُہۍ برونٛٹھ کُن سوٗزِو خٲرٕ منٛز، تہِ لٔبِو تُہۍ پگاہ در دربارِ حضرت اللہ۔ سُے چھُ مےٚ موجود، سُہ کتہِ چھُ مےٚ خرٕچ؟ لہذا یِم حقوق کٔرِو ادا کرنٕچ کوٗشش۔ رۄب کَرِوٕ سارنٕے کامیاب و کامران۔ یتھ مجمس تہِ تھٲیِن سلامت رب ذوالجلال۔ اللہ تعالیٰ کٔرِن سارنٕے خیر عطا، بیٚیہِ کٔرِنو تۄہہِ سارنٕے رٕژر عطا رب ذوالجلال۔ وآخر دعوانا۔